پنٕنۍ کتھ مختصر کرنُک وجہ یہِ، سفر چھُ طویل اور اسہِ اوس ٹائم دِنہٕ آمُت کہِ 6:30 واتن مہمان یور۔ ممکن چھُ یِمن سپُد ژیر، کینٛہہ حالات یا کینٛہہ مصروفیات چھِ آسان بعض اوقاتن أکِس انسانس، یِم اتھ اندر رکاوٹ چھِ بنان وقتس پٮ۪ٹھ واتنس۔ مگر بہٕ کرٕ اکھ گُزٲرِش، یہِ چھُس نہٕ بہٕ صرف تۄہہِ ونان، بلکہِ پننہِ طرفہٕ کرٕ بہٕ یہِ گُزٲرِش کٔشیٖرِ ہٕنٛدِس تمام عوامس، مُسلمانن بالخصوص۔ مےٚ وُچھ اکھ عادتِ بد چھُ اسہِ لاریومُت، اسہِ تمام کٲشرٮ۪ن۔ اگر اسہِ دعوتس پٮ۪ٹھ وقت چھُ آسان 12 بجے، أسۍ چھِ گرے سکھران 2 بجہِ۔ اگر اسہِ نکاحس پٮ۪ٹھ وقت چھُ آسان 4 بجے، أسۍ چھِ گرے سکھران 6 بجے۔ بہٕ چھُس اللہ تعالیٰ سُنٛد قسم منٛزٕ حیران گژھان۔ دعوتس چھُ وقت اوسمُت 2 بجے، 4 بجہِ تہِ چھِ مہمان آسان یِوان۔ اہن حظ، گرٕ وول تہِ کیٛاہ کرِ؟ 4 بجہِ چھِ أمِس مہمان اورے یِوان۔ ییٚلہِ تِمن پرٛژھن وجہ، أڑۍ دپان کٲم پیٚیہِ، أڑۍ دپان وقتس پٮ۪ٹھ کُس چھُ یِوان۔ اہن، ژٕ ییٖزِ ہا پانہٕ وقتس پٮ۪ٹھ، ییٚلہِ ژٕ وقتٕچ پابندی کرِہکھ، ژےٚ امیُک احساس گژھی۔ یِتھے پٲٹھۍ چھُ یہِ اصلاح برونٛہہ برونٛہہ پکان۔ ییٚلہِ ژےٚ گۄڈٕ پانس اصلاح گژھی، امہِ پتہٕ چٲنِس گرس اصلاح گژھِ، امہِ پتہٕ ہیٚکہِ بیٚیِس گرس تہِ اصلاح چانہِ سۭتۍ گٔژھِتھ۔ ییٚلہِ نہٕ ژےٚ پانسٕے اصلاح چھُ، ژٕ چھُکھ پانے 2 بجے بجایہِ چھُکھ ژٕ 4 بجے یِوان۔ وقتُک چھُنہٕ اَسہِ کٕہٕنۍ خیال۔ خطبا، علماء، امام، یِہنٛدِ عزتُک، احترامُک چھُنہٕ اَسہِ کٕہٕنۍ خیال۔ خطبا چھِ گھنٹہٕ وادن پرٛاران، 2-2، 3-3 گھنٹن پرٛاران۔ علماء چھِ 2-2، 3-3 گھنٹہٕ ضایع کران۔ اور تِہُنٛد وقت کوٗتاہ قیٖمتی چھُ آسان، اَمیُک ہیٚکِو نہٕ تُہۍ شاید انداز کٔرِتھ کینٛہہ۔ اَسہِ چھُ باسان، یِم کیٛاہ آیہِ چار دیواری کے امام۔ أڑۍ چھِ یی ونان، یہ چار دیواری کے امام، ہے، یِم کیٛاہ زانن؟ اَسہِ پیٚیہِ گرِ کٲم، أسۍ کیٛاہ یِمہوس وقتس پٮ۪ٹھ؟ ادٕ چھُ پرٛاران۔ منٛزٕ چھُ اکھ امام 3 گھنٹہٕ پرٛاران، منٛزٕ چھُ اکھ امام 4 گھنٹہٕ پرٛاران۔ پتہٕ چھُنہٕ أمِس امامس وار تہِ آسان، یہِ نیرِ ہے واپس، مگر أمِس چھُنہٕ وارٕے آسان۔ کیٛاہ وار؟ وار چھُس نہٕ ییٚمہِ اعتبار آسان، دپان، اگر بہٕ نیرٕ، یِمن گوٚژھ نہٕ مُشکلات گژھُن، اگر بہٕ نیرٕ، یِمن گوٚژھ نہٕ دِقت گژھُن۔ یہِ چھُ کورِ ہٕنٛدِ خانٛدرُک معاملہٕ، یہِ چھُ کورِ ہٕنٛدِ نِکہُک معاملہٕ۔ وۄنۍ گژھِ یہِ کورِ مول پریشان۔ واریاہن جاین کوٚر مےٚ یہِ تہِ، مےٚ ہیوٚت سکھرُن نٮ۪بر، مےٚ دوٚپمکھ، ہے، وقت گوٚو زیادٕ، گھنٹہٕ 2 گھنٹہٕ گوٚو علاوٕ، بہٕ رُکوو نہٕ۔ پتہٕ آیہِ کورِ مٲلۍ ریشس تھپھ، زارٕ پار، ہتہٕ حظ وۄنۍ پرٛار 10 منٹ۔ ٲخٕر لحاظ چھا کانٛہہ چیٖز کِنہٕ کِہیٖنۍ نہٕ؟ زِٹھۍ سُنٛد احترام چھا کانٛہہ چیٖز کِنہٕ کِہیٖنۍ نہٕ؟ تَمہِ موٗجوٗب چھُ پَتہٕ اِنسان رُکان، دَپان، خبر یہِ ما گژھِ اللہ تعالیٰ سٕنٛدِ ناراضگی ہُنٛد سبب ما بَنہِ یہِ۔ یہِ بُزرگ چھُ مےٚ وَنان، ژٕ پرٛار، وۄنۍ کیٛاہ کَرٕ بہٕ؟ مگر واللہ چھُ کٲفی وقت گژھان ضایع۔ وقتس کٔرِو قدر۔ وقت چھُ رۄب سٕنٛدیو تلوارو منٛز اکھ تلوار۔ اگر نہٕ أسۍ وقتس قدر کرو، یہ وقت ہم کو کاٹ کے رکھ دے گی۔ اسہِ پزِ وقتس قدر۔ اگر 12 بجے چھُ ٹائم، 12 بجے پزِ اسہِ ایکوریٹ وقتس پٮ۪ٹھ واتُن۔ 6 بجے چھُ وقت، 6 بجے پزِ واتُن۔ کٔشیٖرِ اندر وُچھ مےٚ عموٗمی طور یہِ چیٖز۔ دیٖندار گرن ہُنٛد تہِ حال چھُ یی۔ دیٖندار گرن ہُنٛد حال چھُ یی۔ بے دیٖنن ہٕنٛز ٲس ہِشی کتھا۔ تِمو اوس سٲرسٕے کُنُے کوٚرمُت۔ تِمن ونو گٮ۪وُن، دپان یہِ تہِ جٲیز۔ نژُن، دپان یہِ تہِ جٲیز۔ دپوکھ ہے بھانگڑا، اختلاطِ مرد و زن، دپان نہ حظ، اتھ کیٛاہ چھُ؟ یہِ چھُ خاندر دۄہا، پہرا، برٛونٛزا، اتھ کیٛاہ کرُن؟ نہ حظ، مزہ گژھِ آسُن۔ تِمن چھُ پرٛٮ۪تھ کُنہِ مزے۔ دپوکھ دیٖن، دپان یہِ تہِ ٹھیٖکھٕے۔ دپوکھ صوٗفیت، دپان یہِ تہِ ٹھیٖکھٕے۔ دپوکھ ونُن گٮ۪وُن، دپان یہِ تہِ ٹھیٖکھٕے۔ تِم چھِ سٲرسٕے سۭتۍ۔ تِہُنٛد چھُنہٕ گِلہٕ کِہیٖنۍ، یِم بے دیٖن آسن۔ مگر دیٖندارن ہُنٛد چھُ گِلہٕ گژھان۔ یِم 40 وُہٕرۍ نٮ۪ماز، یِم 30 وُہٕرۍ نٮ۪مٲزۍ، یِم مسجد کمیٹی زِٹھۍ، یِم جمٲژن زِٹھۍ، یِم اسلٲمی تنظیٖمن زِٹھۍ، تِہنٛدٮ۪ن گرن ہُنٛد معاملہٕ چھُ یہِ، 4 بجہِ چھُ نکاح، کالچن چھُ خطیٖب 12 بجہِ پران خطبہٕ۔ یہِ چھُ افسوٗس۔ احساس تہِ چھُنہٕ۔ بہٕ وَنہو تۄہہِ اللہ تعالیٰ سُنٛد قسم، بہٕ چھُس اِنسان۔ صُبحن چھُس بہٕ تہِ 8، 8:30 گرِ درٛامُت، وُنیُک تام چھُس بہٕ فاقہٕ۔ اکھ نکاح خطبہٕ دیُت أکِس جایہِ، ابوٗ جی چھُ گواہ، کم از کم چایہِ کپ کۄس کتھ چھِ، تریشہِ دام تہِ چھُنہٕ اللہ تعالیٰ گواہ اَسہِ دیُتمُت تِمو۔ یقیٖن مٲنِوٕ تُہۍ؟ مہر چھُو پتہ کوٗتاہ لیوٚکھ مےٚ؟ 16 لچھ مہر، 33 لچھ گفٹ۔ 16 لچھ مہر، 33 لچھ، کوٗتاہ گوٚو؟ 51 لچھ گٔیا؟ 51 گٔے حظ؟ اللہ تعالیٰ گواہ، اگر اَسہِ تریشہِ گِلاس تہِ دیُت کٲنٛسہِ۔ کوٗتاہ اوس مہرازس سۭتۍ؟ بوٗزوٕ کوٗتاہ اوس؟ 100 نفر۔ کۭتیاہ؟ اللہ تعالیٰ گواہ چھِ أسۍ صُبحہٕ پٮ۪ٹھ فاقے۔ تریشہِ گِلاسس ووٚن نہٕ اَسہِ کٲنٛسہِ، 2.5 گھنٹہٕ، 3 گھنٹہٕ چھِ أسۍ انتظارس، کٲنٛسہِ ووٚن نہٕ تریشہِ گِلاس ما چیٚیِو تُہۍ، چایہِ کپ ما چیٚیِو تُہۍ۔ بہرحال، کھیٛاناوُن چاوناوُن وول چھُ اللہ تعالیٰ، معاملہٕ چھُنہٕ تہِ، معاملہٕ چھُ مےٚ وَنُن، 2.5 گھنٹہٕ انتظار۔ اکھ نہٕ وقتس پٮ۪ٹھ کِہیٖنۍ، 2.5 گھنٹن پیوٚو پرٛارُن۔ وقتٕچ نہٕ قدرٕے۔ دپان، ادٕ آو اسلام آباد پٮ۪ٹھ، یہِ کیٛاہ کرِ؟ اگر لُکن ونو، دپان، "اے، یہِ کُس گوٚو؟ ادٕ چھُ مولوی، اسہِ کیٛاہ کرِ؟ یِم گٔے دو ٹکے کے امام۔" یی چھِ اسہِ، یِہوٚے قدر چھےٚ نا دیٖندارن؟ وۄنۍ چھِنہٕ دیٖندار نِہن بڑٕ ہارش سٹپ۔ یہِ چھَنہٕ کتھ۔ زبردست سخت اقدام کرہاو أسۍ، بایکاٹ کرہاو، مگر اللہ تعالیٰ گواہ چھُ رۄب سُنٛد خوف۔ أسۍ چھِ دپان، خبر اللہ تعالیٰ ما رٹہِ سانہِ ذٔریعہٕ، ما ترِ کٲنٛسہِ دیٖنٕچ کتھ فکرِ یتھ مجلسہِ منٛز۔ یہِ چھُ موقعہٕ، تۄہہِ گوٚو ییٚتٮ۪ن نفر 100، 200 جمع یا نفر 50، نفر 60 جمع۔ اگر سانہِ ذٔریعہٕ أکسٕے کتھ ترِ فکرِ، اسہِ چھُ یی بہتر۔ باقٕے چھنہٕ یہِ لالٕچ کینٛہہ، لُکھ دِین نا کانٛہہ چیٖز، دِنہٕ وول چھُ حضرت رب ال۔ ییٚلہِ سُہ یٲری کرِ، سۄ یٲری کتہِ سورِ؟ ییٚلہِ سُہ آباد کرِ، پتہٕ کتھ چھِ اسہِ تُہُنٛد ضروٗرت؟ پننے ڈیرٕ گژھِ اللہ تعالیٰ سیر۔ باقٕے چھُنہٕ لُکن پٮ۪ٹھ اسہِ تھوٚمُت کینٛہہ، لُکھ دِین نا، نہ چھُ ضروٗرت اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ۔ الحمدللہ، أسۍ چھِ گرِ زمیٖندار، گرِ نیران توٚمُل نیران، دانہِ نیران گرِ رۄبہٕ سٕنٛدِ فضلہٕ سۭتۍ۔ ہاکھ بتہٕ چھِ الحمدللہ گرِ نیران، ضروٗرت چھَنہٕ۔ اتھٕ دارنس چھِنہٕ کٲنٛسہِ اللہ تعالیٰ ہن تھٲمٕتۍ، نہ چھِ محتاج اللہ تعالیٰ ہن کٲنٛسہِ تھٲمٕتۍ۔ کٲنٛسہِ ما آسہِ شک، شاید یِم چھِ اتھٕ دارنس، تتھ چھُ اللہ تعالیٰ گواہ، اتھٕ دارنس چھِنہٕ أسۍ کینٛہہ۔ اسہِ چھُ یٲری کرن وول حضرت رب ال۔ یقیٖن مٲنِو نہٕ، بہٕ ییٚلہِ وُنۍ سرینگرٕ درٛاوُس، اللہ تعالیٰ سُنٛد چھُم قسم، مےٚ اوس نہٕ گاڑِ تیٖل کِہیٖنۍ۔ یقیٖن مٲنِو تُہۍ، بہٕ ووٚتھُس بۄن، یِمن ووٚن مےٚ، لطیف صٲب چھُ گواہ، یِمن ووٚن مےٚ، مےٚ چھِ کٲم، مےٚ گوٚو اکھ چیٖز مشرفے۔ بہٕ ووٚتھُس بۄن چوکس منٛز، اصل اوس نہٕ مےٚ گاڑِ تیٖلٕے۔ مےٚ کوٚر بیٚیِس ساتھیَس فون، مےٚ دوٚپمَس، مےٚ چھُنہٕ گاڑِ تیٖلٕے۔ بہٕ ییٚلہِ گاڑِ کھوٚتُس، لطیف صٲبن کٔڑۍ چندٕ پونٛسہٕ، حالانکہ ہُمۍ دِتۍ مےٚ پونٛسہٕ تیٖل ترٛاونہٕ خٲطرٕ، ییٚمۍ دوٚپ، نہ حظ، بہٕ ترٛاوٕ پانے تیٖل۔ وۄنۍ أمۍ سُنٛد سیٖنہٕ کٔمۍ کھوٗل؟ مےٚ کھوٗلا؟ أمِس کھوٗل نا اللہ تعالیٰ ہن یہِ سیٖنہٕ؟ سُہ رۄب چھُ یٲری کران۔ سُمبلہٕ پٮ۪ٹھ چھُ اعجاز صٲب آمُت۔ أسۍ ٲسۍ حال حالٕے یپٲرۍ بڈگٲمۍ سایڈس اکہِ دۄیہِ لٹہِ پروگرامس۔ کُنہِ جایہِ گوٚو نہٕ تیٖل تہِ دٔستیاب کِہیٖنۍ۔ یِمو ترٛوومُت پانے گاڑِ تیٖل، مےٚ نہٕ پَیی۔ یٲری کرن وول چھُ حضرت رب ال۔ لُکن ہٕنٛدِ یٲری پٮ۪ٹھ کیٛاہ تھاوُن؟ میانیو عزیٖزو، وقتس ٲسۍزیو قدر کران۔ پننٮ۪ن خطباہن، امامن، یِمن ٲسۍزیو عزت تھاوان۔ یِم ٲسۍزیوکھ نہٕ دو ٹکے کے امام سمجھان کینٛہہ۔ یِم ٲسۍزیوکھ نہٕ چار دیواری کے امام سمجھان کینٛہہ۔ یِمن چھُ بڑٕ اکھ مقام اکھ آسان۔ یِہُنٛد وقت چھُ بڑٕ قۭمتی آسان۔ میون ترٛٲیِو، بہٕ چھُس اکھ لۄکُٹ مۄکُٹ طالب علم، تُہُنٛد بوے، میون چھُ سہل۔ مگر یِم بٔڑۍ علماء آسن، خطبا آسن، بڑٕ قدر گژھِ تِمن کرٕنۍ۔ اللہ تعالیٰ تھٲینو تُہۍ سارنٕے سلامت، رۄب تھٲیِن اَسہِ تہِ سلامت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔